السلام علیکم ناظرین، ؤنکیٚنَس چھِ أسۍ سپیشلی لایو حظ بیٹر ہومس چھِ یتھ ناو حظ، خاص کر یہِ چھُ مونٹی کارلو ہوم حظ، یہِ چھُ سپیشلی ییٚمیُک ایڈرس چھُ شاہ فیصل مارکیٹ حظ اپوزِٹ ہارٹیکلچر آفس حظ، خاص کر ییٚتہِ میلن تۄہہِ ہوم رِلیٹِڈ واریاہ آیٹم حظ. آز چھِ یتھ اِناگریشن حظ، گۄڈٕ کرو أسۍ بسم اللہ ژٹوری بند حظ گوبر سۭتۍ بسم اللہ ماشاء اللہ أنۍ کیمرا حظ برونٛٹھ سر أچھ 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 وٕچھ حظ، یہِ چھِ مونٹی کارلو ہوم حظ. ییٚتہِ میلن تۄہہِ مونٹی کارلوک رِلیٹِڈ واریاہ آیٹم حظ، خاص کر بِستر میلن، بیڈ شیٖٹ میلن، ٹاولز میلن، کیوٗلٹ سیٹس میلن، ہر کانٛہہ چیٖز میلہِ. خاص کر ییٚمیُک ایٚگزِکیٹِو چھُ اَسہِ سۭتۍ ؤلِو گوٚبُر وَلس برٛوٗٹس وٕچھ حظ، ییٚتہِ چھُ واریاہ آیٹم حظ بِلکُل، بیٚیہِ آسہِ سپیشل ریٹس، خاص کر گرینڈ آفٲرس روزن یتھ اِناگریشنس پٮ۪ٹھ. وَن حظ کیاہ کیاہ چھُ اَسہِ خاص حظ؟ بیڈ شیٖٹ حظ وٕچھ حظ، یوکُن کر حظ بُتھ وٕچھ حظ، مونٹی کارلوک چھُ یہِ بیڈ شیٖٹ حظ وٕچھو زَبردست حظ، یتھ پٮ۪ٹھ تہِ روزِ سپیش. وٕچھ حظ گۄڈٕنیٚتھ آسہِ یہِ چیٖز حظ آرجِنل، کیاہ آسہِ تمہِ پَتہٕ آسہِ کَنسیشن تہِ. بِسمہِ اللہ ییٚلہِ تُہۍ یِیو نہ حظ یور اِناگریشن ڈِسکاوُنٛٹ دِمو تۄہہِ سپیشلی حظ. وَن حظ بیٚیہِ کیاہ چھُ وٕچھ حظ، یہِ گوٚو بیاکھ حظ کھوٗلِو کھوٗلِو فِٹِڈ بیڈ شیٖٹ چھِ حظ اَسہِ آسان. وٕچھو حظ یِم گٔے بیڈ شیٖٹ. وٕچھ حظ عام طور چھِ تُہۍ مارکیٹس پھیران، پَتہٕ چھُو نہٕ میلان تۄہہِ آرجِنل پروڈکٹ کِہینۍ حظ. خاص کر یہِ چھُ سُہ سیٚٹ اپ حظ اَسہِ تَیار کوٚرمُت ییٚتہِ میلن تۄہہِ آرجِنل آیٹم حظ. خاص کر کَملہٕ میلن، وٕچھو حظ کَملہٕ چھِ واریاہ زیادٕ ویرایٹین منٛز، لۄکچہِ بَچہِ بیبی کَملہٕ تہِ چھِ، بَجہِ کَملہٕ تہِ چھِ، بیٚیہِ روزنَس یِم آرجِنل، آرجِنلَس روزیٚس فُل گیرَنٹی، فُل گیرَنٹی روزان یِمن آیٹمن پٮ۪ٹھ. کھوٗلِو تُہۍ کیاہ کیاہ چھُ تۄہہِ نِش وٕچھ حظ، بلینکیٚٹ حظ کھول کھول حظ کھول حظ سِنگل بیڈ وٕچھ حظ. تُہۍ کٔرِو وِزِٹ حظ اپوزِٹ ہارٹیکلچر آفِس، نزدیٖکی چھِ ییٚتہِ سپیشلی یَتھ پنجاب نیشنل بینک تہِ، تھری پیٖس چھِ حظ. وٕچھو حظ وٕچھ حظ بیڈ شیٖٹ پٕلس چھِ اتھ رضایی تہِ سۭتۍ زَبردست. وٕچھ حظ سیمی وِنٹر آیٹم بِلکُل حظ، وٕچھ حظ یُس وٕنکیٚنَس لَگہِ. خاص کر تُہۍ چھِو مارکیٹس پھیران، پَتہٕ چھِنہٕ تۄہہِ خانٛدرٕ خٲطرٕ یا گرٕ خٲطرٕ چھِنہٕ تۄہہِ آرجِنل پروڈکٹ میلان کِہینۍ. یہِ سٹورٕے چھِ خاص کر ییٚتہِ میلن تۄہہِ آرجِنل پروڈکٹ حظ، برینڈِڈ آیٹم میلہِ پٕلس انشاء اللہ اِناگریشن ڈِسکاوُنٛٹ دیناوو تۄہہِ کِنہٕ حظ. سُہ چھُ یِمن کَنسیشن کَرٕنۍ یُس تہِ یَتھ شورومَس منٛز وِزِٹ حظ کَرِ. بیڈِنٛگ ہٲیِو ہٲیِو تُہۍ. وٕچھ حظ خاص کر مہرنٮ۪ن خٲطرٕ چھِ آسان بیڈِنٛگ ضوٚرَتھ. ایٹ پیٖس روزِ حظ یہِ، وٕچھ حظ ایٹ پیٖس سیٚٹ روزِ یہِ بِلکُل، گۄڈٕنیٚتھ آسہِ یہِ آرجِنل پروڈکٹ کِنہٕ حظ. وٕچھ حظ ایٹ پیٖس سیٚٹ آسہِ یہِ سپیشلی. وٕچھ حظ آ یہِ فوٹو تہِ کِتھ پٲٹھۍ کیاہ چھُ وٕچھو حظ أکیاہ چھُ وٕچھ حظ، یہِ چھُ بیڈ شیٖٹ چھِ، رضایی چھِ، پِلو چھِ، تٔکی ژور چھِ اتھ منٛز کِنہٕ حظ. بِلکُل پِلوز بِلکُل کَورٕز، ٹوٗ پِلو کَورٕز حظ، ایمبراڈری پِلو کَورٕز بِلکُل. وٕچھو حظ تِم تہِ چھِ اتھ منٛز، کُشنٕز تہِ چھِ، ٹوٹل سیٹ روزِ کَمفٲٹ تہِ چھِ ٲٹھن پیٖسن ہُنٛد بِلکُل. کھوٗلِو کھوٗلِو وٕچھ حظ، عام طور چھُو تُہۍ مارکیٹس منٛز پھیران حظ، پَتہٕ چھُو تۄہہِ آسان آرجِنل یعنی کہِ برینڈِڈ پروڈکٹ کَر حظ یَتھ ترٲیِو یِم پٮ۪ٹھ حظ اتھ کُشن وُشن ترٛاوُس پٮ۪ٹھ. وٕچھو حظ یِم گٔے رضایی ییٚمِچ حظ، یہِ گوٚو بیڈ شیٖٹ تہِ، پِلو کَور تہِ، ہر کانٛہہ چیٖز میلہِ. بَس ویٖڈیو چھُ کَرُن لایک شِیر. وٕچھ حظ سوپور چھُ سُہ شہر ییٚتہِ میلہِ تۄہہِ کانٛہہ تہِ چیٖز، بیٚیہِ میلہِ جینوَن ریٹن منٛز. گۄڈٕنیٚتھ میلہِ برینڈِڈ، تمہِ پَتہٕ میلہِ کَنسیشن کِنہٕ حظ. وٕچھ حظ یَتھ منٛز تہِ روزان کَلر سٹاک روزِ بھرپوٗر حظ. وٕچھو حظ بیٚیہِ کُس پروڈکٹ چھُ تۄہہِ نِش، ؤلِو تہِ یِیو بِستر بیٛاکھ. آ وَلہٕ حظ وَلہٕ حظ یہِ تہِ ماربل ماربل حظ ہوے ہوے ہوے. وٕچھ حظ وٕنکیٚنَس چھُ اَسہِ ہاوُن یِمن، کیازِ کہِ یِم کَرن پَتہٕ وِزِٹ حظ یور. وٕچھو حظ سِنگل بیڈ چھِ حظ یہِ، کَمفٲٹر چھِ یہِ سِنگل بیڈ حظ، یہِ چھُ مونٹی کارلو پیج. وٕچھ حظ یہِ چھِ سپیشلی مونٹی کارلو ہوم، یَتھ چھُ ناو بیٹر ہومز حظ. وٕچھو حظ یہِ گٔے کَمفٲٹر حظ زَبردست. وٕچھو حظ سپیشل آیٹم یَتھ پٮ۪ٹھ تہِ روزِ کَنسیشن. بلینکیٚٹ خاص کر ییٚتہِ میلہِ تۄہہِ بِلکُل، یُس پرٛوینٹر آیٹم تہِ سُہ تہِ چھُ ایٚولیبٕل، وِنٹر تہِ میلہِ ییٚتی حظ کِنہٕ حظ. بیٚیہِ میلن تۄہہِ سپیشلی ییٚتہِ تھٔرمَلز تہِ، ٹاوَل میلن، کٔڑی آرام سان کٔڑِو. وٕچھو یہِ گٔے بلینکیٚٹ حظ یُس وٕنکیٚنَس لَگہِ، سِنگل بیڈ بلینکیٚٹ چھِ یہِ زَبردست. وٕچھو حظ بیسٹ آیٹم یَتھ پٮ۪ٹھ روزِ تۄہہِ کَنس. بیٚیہِ وٕچھو کوتاہ لایٹ ویٹ چھِ یہِ بِلکُل حظ، وَزن چھُ معموٗلی حظ، یَتھ ہوا چھِ یَتھ وَزن حظ بِلکُل. وٕچھو حظ آیٹم چھُ واریاہ زیادٕ حظ، یُس تہِ تۄہہِ آیٹم آسہِ ضوٚرَتھ. بیبی بِستر حظ ہاوو بَچن، بَچن خٲطرٕ بِستر کھوٗلِو. وٕچھ حظ یہِ گوٚو بَچن ہُنٛد بِستر. وٕچھ حظ کانٛہہ یَژھان چھِ
برتھ ڈے یس پہ پنس بچس گفٹ کرن بسترے گھر کرن کی نا وچن ضروری ہم چیز انن کی اس پت فضول روزان گھرن مز ٹھیک حس ایتس کالس ہوا ہمن وچو یہ کیا بچن ہند بستر آرام سان ہوں پنس بچس پہ گفٹ کرت یا گھر نیوس وچ گئی اف لکٹ پلو کورس وچو یہ روز آرجنل 100% روز آرجنل پلس کنسیشن اسپیشلی خاص کر انوگریشن ڈسکاؤنٹ یہ ضروری دن مگر بالکل بیبی بستر ونٹرس مز مونٹی کارلو ہوم بالکل وچو یہ مل تھی کھانا پروڈکٹ وچو مونٹی کارلو آئٹم آن سی برینڈڈ آرجنل تک روز گارنٹی فل فل گارنٹی روز آرجنل آنس بالکل وچو یہ گو بچن ہند بستر وچ عام طور سے تھی مارکیٹس مز پھیران پتہ تھی آرجنل برینڈڈ پروڈکٹ ملان کہین یہ تروس سٹور تم کوئی یہ مل تھی آرجنل پلس کنسیشن مل سپیشلی گڈ مل برینڈ پہ مل کنسیشن وچ پہ گئی تھرملس اوشنک میرن تھرملس سپیشلی جینٹس لیڈیز آن دنوائے گفٹ پیک بیڈ شیٹ تھی گفٹ کر گو بیڈ شیٹس گفٹ پیک یہ روز مونٹی کارلو پلس روز کنسیشن ٹاول ٹاول وچو تھری پیس ٹاول مل یہ تھی برینڈڈ پلس یا کنسیشن پیسن کھولت کھولت تھری پیس وچ یہ تھری پیس ٹاول وچو لکچہ زت بی لکچ ترے نہ بجے بچہ ات زز بیچ لکچ ز لکچ ز وچو یہ روز فور پیس سیٹس یت پہ روز کنسیشن بی روز اورجنل اکھت اک پرسنٹ روز کاٹن یہ روز وچو برینڈ آسی خالی مونٹی کارلو کس وچو پلس یت روزو کنسیشن لائک شیئر کرزیو لازمی سپورٹ کنیو بیاکس بالکل وچو یہ اصل سمیل تین ٹاولس زبردست وچ تیس برینڈ یعنی کہ تیس پنس خاندر خطر ٹھنڈا مارکیٹس مز آئٹم تھی ملان آئٹم مگر برینڈ ملان کہین یہ مل تھی گڈنیت کوالٹی تمہیں پہ مل آئٹم سمیل وچ یہ سینٹ مشک کم سے کم روز یہ دون دون کم سے کم روز یہ سمیل دون دون بالکل وچ ٹاولن مجھ آئٹم بسترن مجھ آئٹم خاص کر ہاو تک کمل ہیوی کمل کھول کھول وچو تھی برینڈ کمل ضرورت سب ایویلیبل ڈبل ڈبل بیڈ کمل ڈبل کلٹ ڈبل بیڈ وچو زبردست کھول کھول وچ ڈبل روز بالکل ڈبل لیئر بالکل بی ڈبل بیڈ ڈبل لیئر پلس اخ آرجنل پلس آنسیشن وچ برینڈ آتے اہن سر تھوڑا کر وچ مونٹی کارلو ہوم سپیشلی کنسیشن آپیشلی انشاء اللہ انوگریشن ڈسکاؤنٹ دینا تک پکو سر یپ بیاکھ کمل کھل کھل یہ سنگل بیڈ یوکن وچ زبردست تہ وزٹ کر ڈبل وچو آئٹم ڈبل سائڈ وچ اک گو یم سائڈ یوز پہ گو یم سائڈ تہ یوز بالکل ٹو ان ون بالکل بیس ڈبل لیئر ڈبل پلے ڈبل لیئر بیسٹ کوالٹی پلس آنسیشن بیس برینڈڈ آرجنل تہ وزٹ کر انشاء اللہ ہر کن پروڈکٹس ملو تک کنسیشن ٹو ان ون یہ پہ روز ڈسکاؤنٹ وچ یہ سٹوری خاص کر مونٹی کارلو ہوم تھوڑا کر فوکس وچ ٹھیک ہے بیٹر ہومس ات ناو مونٹی کارلو ہوم سپیشلی خاص کر مہمان یور آمت یہند شو روم تہ وزٹ کر تھوڑا کھل کھل اد کھل کھولن سر ڈبل بیڈ یہ سنگل پرواز پرواز بیاکھ بہن ہاؤ فکر وچو یہ سنگل بیڈ بالکل یہ روز ڈبل پلے کن بالکل ڈبل لیئر یت روز کنسیشن ٹو ان ون ڈبل سائڈ وچو وچ ہم ہاو تھوڑا ایڈرس تہ لوکیشن تہ ہاو پکو پکو سر ٹھیک وچ یہ گو یپ گو یہ شاہ فیصل مارکیٹس
یہِ گوٚو ہارٹیکلچر آفیسس بِلکُل یا ٹرانسفارمرس اپوزِٹ چھُ یہِ حظ. وٕچھ حظ ییٚتہِ تہِ چھِ اَسہِ پنجاب نیشنل بینک تہِ حظ, پنجاب نیشنل بینک تہِ چھُ ییٚتی حظ, ییٚتی ٲس یہِ اِناگریشن حظ. خاص کر ییٚمہِ اِناگریشنُک ییٚمہِ یَتھ پٮ۪ٹھ کٔرزیو تُہۍ یور حظ وِزِٹ, اِنشاء اللہ ڈِسکاوُنٛٹ مِلہِ. وٕچھ حظ بیٚیہِ ٲس, وٕچھ حظ عام طور چھِ أسۍ بٲگراوان اِناگریشن پٮ۪ٹھ مِٹھٲے حظ, خاص کر ییٚتہِ اوس اَسہِ پَنُن کٲشُر کَلچر. سَماوارَس منٛز ٲسۍ یِمو چاے أنمٕژ, تھوڑا کر حظ برونٛٹھ وٕچھ حظ, یہِ چھِ نُن چاے حظ سَماوارَس منٛز یِمو أنمٕژ. عام طور ٲسِو تُہۍ وٕچھان مِٹھٲے چھِ یِوان بٲگراونہٕ, باقٕے چیٖز چھِ یِوان, یِمو ٲس کٲشُر کَلچر نُن چاے أنمٕژ. وٕچھ سپیشل واریاہ اَصٕل, أسۍ گٔے خۄش یور یِتھ حظ. ماشاء اللہ یِتھے پٲٹھۍ چھِ آسان پَنٕنِس کَلچر, پَننُے کَلچر چھُ آسان پرموٹ کَرُن حظ. بِلکُل وَل حظ وٕچھ حظ, باقٕے چھُ تۄہہِ وِزِٹ حظ کَرُن یور, یا خاص کر یور چھِ بیٚڈ روٗمٕز کَرُن وِزِٹ, اِنشاء اللہ ڈِسکاوُنٛٹ میلہِ, پٕلس میلہِ ہر کانٛہہ ویرایٹی حظ ییٚتہِ. خاص کر یُس بیٚیہِ حظ کَرِ کانٛہہ گوٚبُر آپ مت کُچھ بولو گے بیٹا, تھوڑا سا آپ بولیے اپنے اس شو روٗم کے بارے میں, کیا میسیج ہے لوگوں کے لیے, خاص کر جتنے بھی آپ کے فرینڈز دیکھ رہے ہیں, بس وہ آئے ادھر یہاں پہ شاپنگ کرے, پروڈکٹ اچھا ملے گا. چلو ماشاء اللہ شکریہ. تُہۍ چھِو سا ٹھیٖک؟ تُہۍ چھِو ٹھیٖک, باقٕے چھِ حظ ٹھیٖک؟ چلو باقٕے چھِ حظ ٹھیٖک. چلو بہٕ وَنمو أسۍ اِجازت حظ. جان صٲب تُہۍ چھِو حظ ٹھیٖک؟ کہِ جان صٲب تہِ چھِ ییٚتہِ حظ. باقٕے چھِ سٲنۍ میسیج حظ یِہوے, یِہے وِزِٹ کٔرزیو بیٹر ہومس حظ اپوزِٹ ہارٹیکلچر آفِس حظ. آیٹم کٔرِو چیک, کالٹی کٔرِو چیک, ریٹ کٔرِو چیک, خاص کر برینڈ کٔرِو چیک. وٕچھ حظ سوپور چھُ سُہ شہر حظ, کٔشیٖر ہُنٛد صدر بازار گوٚو سوپور حظ. یور چھُو تۄہہِ لٲزمی وِزِٹ حظ کَرُن, اِنشاء اللہ ییٚتہِ میلہِ تۄہہِ کانٛہہ تہِ آیٹم کُنہِ تہِ ریٹَس پٮ۪ٹھ حظ. باقٕے وِزِٹ کٔرِو یَتھ شو روٗمَس منٛز, یِمن آیٹمن ہُنٛد تُلِو فٲیدٕ حظ. چلو شُکریہ دِیِو.